لبيك اللهم لبيك لبيك لا شريك لك لبيك إن الحمد والنعمة لك والملك لا شريك لك لبيك اللهم لبيك لبيك لا شريك لك لبيك إن الحمد والنعمة لك والملك لا شريك لك لبيك اللهم لبيك لبيك, لبيك لا شريك لك لبيك, لبيك إن الحمد والنعمة لك والملك لا شريك لك لبيك اللهم لبيك لبيك لا شريك لك لبيك إن الحمد والنعمة لك والملك لا شريك لك عمرہ کو الحمدللہ مکمل ہوئی بلا سہل تا آسان پرشن ام پتہ چھس کتون وچھس مکہ شریف ہوس ہوٹل مسل ون بوزس اس نا ہوٹل مچ ایم میل زندگی من بے موقع وانس وانس ان لائف ٹائم یو اپرچونٹی اس لیے نماز باضابطہ اہتمام کر تمہ خاطر بہتر صورت ہوٹل مز گھس نیر اس نماز وقت مقرر اخ گھنٹہ ڈوڑ گھنٹہ برونٹھے گھس نیر تت مز کم تت مز بی گھسن دفتر یا کہیں یہ سمکھن ون فلے مبارکس یا مے گھسن کس سمکھن مبارک کہیں چیز چھ مگر تت مز مردن اخ اخ ریکویسٹ یمن زنان مز پانے اگر اس کس رنن کرن تہ چھ آسان زنان گھس الجاو تیوتا رنس پاک تم پانے نیر تہ عبادت کرن تم آسان بچار بانہ چھلان پلو چھلان چھکان تم آسان تھی لج مز تر مز مرد تمہن گنہ ذمہ وار اگر تمہن ثوابس مز کمی گھس یہ اک اپرچونٹی اس حضرت صلی اللہ علیہ وسلم ہچنمت اس وچان تہندس صرتس مز تم اس پنن گرکن اتھ بٹاواں گرکن کامن مز سوز انداز کریو کم نبی اکرم صلی اللہ علیہ وسلم پان حضرت عائشہ نوا ات مز لسل ز کر کم ول لسل انداز کریو تھی پلو ٹیپ دمپ دم پان آج اگر بٹن پیو تو تر پہ گھر مرد کھی تر پہ زنانہ بت بٹن اس لوکن پہ پانے لگ سا اگر ٹھیک لگ سا بٹن یہ چیز کرنے پان یہ تعجب نبر ملک اختیار کورمت یورپ امریکہ گھو تھی تک رن چلان پہ بانہ چل مرد زنان اکوٹ کر گرن مز کر اس مسلمان اس لیے ان حج کن دہن مز گھس زنان تیوتہ لوڈ تر تم روز پلو چھلنس سی بانہ رن سی رنس پہ تو مرد آن پانے رن طواف کر ات بٹان تو تم مدد کر زیادہ کھت زیادہ وقت حرم پاکس مز گزار اکس نماز ثواب کوتا اکس لچھس نماز بڑھ تمہ خطر کر نماز بروٹھے نیر اخ گھنٹہ ڈوڑ گھنٹہ بروٹھے گھر مز نیر تک تتس بیاہ چیز خیال کر حضرت صلی اللہ علیہ وسلم فرمو حرم پاکس مز مزید اس وچ حرم پاک تر پہ دہس اکھ ہتھ وہ رحمت نازل گسان کچھ اکھ ہتھ وہ رحمت سیریسلی تھی ون وول مس بہ یا تر مچ ون وول ٹھیک ووت کن غلط ووت یہ فرمان کس نبی اکرم صلی اللہ علیہ وسلم اس گھس پنہ زبان کھت حد لچھ درج تیز زبان پہ یقین آس تمو فرمو حرم پاکس پہ دہس اکھ ہتھ وہ رحمت نازل گسان اس طواف اس کران تمس ٹائم ملان شیٹھ رحمت کچھ شیٹھ اس نفل اس پر نماز چھ بوت دپس دہ پہ زہ رکھ ٹور رکھس یم نوافل پرن سن تمن ملان ژتجی ثواب کچھ ژتجی رحمت اس وہ تھوڑی بہت اب دوری خانے کعبس کن تھلے تھلے وچان فرمو سچ رحمت محرم گھر تمہس وہ رحمت ملان کچ یم سے اپرچونٹی ملان یل اس گھو اس کرو طواف تہ نوفل پر بروٹ کن پہ وچو خانے کعبس کن تو مگو دعا تو اس ملان اخل روح رحمت تمہ مطلب یم ساتھ وار کر اور یو تہ آسن رحمت خزانہ پانس ست مگر صرف تگن گھن تم رحمت تلنے تگن گھس تلن تم رحمت خیر یہ تک ثوابس ثواب لچھ گن سر بیا کت مشت گا عام طور وچو تو یہ مثال تر ونان کت گناہ اگر کر تک تیت لچھ گناہ مطلب اپوز ون یہ گناہ اپوز مان سر اگر تک ون تک زیادہ گناہ یہ ون میں پاک جائے گناہ گناہ تک گناہ یہ ثواب یوت زیادہ کی گناہ تانے فولڈ
گسان ملٹی یہ بہ کر غلط نماز گئی قزا اسجن گناہ چھنا غلطی کرنس گانے اگر تت کر سورہ حجس من اللہ تعالیٰ فرما سہ چکھ نس مزہ گنک تھی تب یہ ثواب دن تم گناہ تہ زیادہ اصل یہ دہ کھان غلطی گئی کھان گنا اس لیے تم نش تک گناہ نش اجتناب کرو گر تو ثواب کر تو ویس ونکس مکہ موزم سے مز ات مکہ موزم کس سٹیز دوران پہ زیادہ کھت زیادہ وقت گزار نفل طواف کریں کیا کریں طواف سن گو یہ تک کیا طریقہ سمپل طریقہ اس نے نماز پڑھنے گھن پانچن وقت مرد ثن زنان تھی گھن نماز پڑھنے یتھ نماز پڑ سلام پھر پتہ کیا کور اد پتہ وتھ پتہ کرو کانے کبس اندی طواف مگر ات طوافس مجھے احرام لگت کہین یہ باقی موزم پنس پلون مز اس لیے طواف تہ کر کت مز پن اس لیے تہد سوال نہ استفاد نہ رمل کہین سمپلی حضرات بس کو اشارہ کر پہ سبحان اللہ الحمد للہ ترین طرف ژورم طرف ربن اتنا فی دنیا امہ پہ دیکھ تمہیں سات چکر ات لگان دہ پندہ اوڑ گنٹ زیادہ کھت وہ منٹ پہ پہ نماز رکھ ڈن تو یہ گھر نماز امہ پہ کور پانچ ونی وقت چھ گھنٹے دہ پندہ منٹ دہ طواف کرو گو اس ملن دہس کم از کم اگر نی پانچ طواف کر موقع مل ات وون مے ات نش احرام نہ رمل نہ ات صحیح کر صفا مروا کی سر طواف ات اجر یہ گھن طواف بار بار کر تمہیں پہ نوافل پن یت مو تک ثمی رحمت تمس ملان ام پہ خانہ کعب حج پاکس من بہت خانہ کعبس کن وچن بی گئی بیاہ کت سمجھن اچھا وار پتہ خانہ کعب کیا گو تو مسجد حرام کیا گو اور یہ حجی ون مے ہوت اسے اکثر ات تو بہت سی دہس آپ خانہ کعبس مز بہت کتہ بہت بہت تمہیں ویسے بہ کر ڈیکس میوٹ ثت من خانہ کعبس من تو ووت نس اجازت کنس تک اصل اجازت تمہن پتہ حرم پاکس کیا ون تم خانہ کعب بہت دہس خانہ کعبس من خانہ کعبس من مطلب حرم پاکس من خانہ کعب گئی بلیک اور آسان کھانا اس لیے تھی تو اور بہت دہس بہت خانہ کعبس من تھی ون کم از کم تھی ونزو یہ کھین تھی ون بہت خانہ کعبس بروٹ کن آسان تو بیچ بیاکھ ات سیات تھو سات طواف کر نا بار بار بیچ ات خانہ کعبس سچ خالی جائے تک ون ان بلٹ پارٹ آف کعبہ سہر پہ ون تھر ہو سہ لکٹ دیوار ہو کھلت یہ تھوس لکٹ جائے ات ون حتیم ات کیا ون اور اچن یم سات موقع زبردستی اچن یم سات لیٹرلی یم سات باسہ ات رس کم اور اچن نماز درخت پڑھنے ات ات نماز درخت پڑھن ثواب خانہ کعبس مز نماز پڑھنس برابر تو اس لیے یہ گھر کر امچ اپرچونٹی تھی اویل کر اتھے پہ خانہ کعبہ حاضر اسود سکن پہ خانہ کعبہ دروازہ سہ دی پانے ات تر دروازہ یم سات موقع آو تک قریب گھس تم تھپ کر ہانکنے تھپ کر دروازہ سین رگداؤن تر سی دعا منگ تک ونان ملتظم مگر تو مگر ممکن آز ما کعبس نزدیک گھس موقع کھینچ تر تک گھبر فرائض کھین تھی نہ واجب نہ ضروری یہ اگر اپرچونٹی میچ تو خیر یہ چیز خیال کر تو امہ پہ مکہ موزمس مزہ تھی آرام سان بہت ات خانہ مسجد حرام سوری مکہ موزمس مزہ کی جائیں یوتن وچ گھو مقدس جائیں کھینچ یہ مدینہ منورس مز گئی مکہ موزمس مزہ مثلاً اخ جائے گئی احمد صلی اللہ علیہ وسلم جائے پیدائش یہ تم تولد سمجھ سہ آج مسجد حرام گو ایکسپینڈ ایکسپینشن گو تم کس گیٹس سائے تک تک بنی اک بڑ علیشان لائبریری بن سہ احمد صلی اللہ علیہ وسلم سہ دہی موقع گھن توتنس گھن تمہیں پہ درود پر پن خراج عقیدت خراج تحسین پیش کر شکر کر سوز خدا یوت رحمت پیغمبر صلی اللہ علیہ وسلم یہ خیرات آج یور وت امیک احساس پانس من پید کر تتنس تہ دعا منگن صرف اللہ تعالیٰ سے تم یہ جائے یہ پہ بیاہ جائے جبل نور سہ مکہ پہ ٹور پانچ میل دور اک پہاڑ ہے تر پہ کن گوپ تر ون گار ہرا کیا تم تھی احمد صلی اللہ علیہ وسلم تشریف تھوت یل تم ژتجی وری عمر ہند تو گڈ جبل مینا پتنس واہ گو شروع تو تمہیں دہ بنے تم پیغمبر تم بنائے نبوت اتنا کرنا یہ کتا اہم جائے
اگر موقع آو مگر پہاڑس پہ کھسن اگر موقع آو گھن مگر یہ زان یمن جائن گھن ضروری چھ کہ واریہ تیزن بہنس نکس یا بہس ذرا مہمان گو حج آن برابر یہ حجس من نہ فرض نہ واجب نہ رکن نہ کھانا چیز یہ اپرچونٹی جائے اگر موقع آو گھن ہوں گطمنان سان یہ دپ بیا گار سور سہ دور پہن سہ مگر پہاڑ تھو تور گھن پریفریبلی بہتر گھن تور تمہیں سر پہاڑس واریاہ تھوت سہ سٹیپ تر رائز سہ گئی سہ جائے یم سات احمد صلی اللہ علیہ وسلم ہجرت کر مکہ پہ مدینہ تت پہ کن گار تھی من رو تم ترین دہن حضرت ابو بکر صدیق تو احمد صلی اللہ علیہ وسلم اتھے پہ مکہ معظم سی من جائے جنت المعلا قبرستان قبرستان تت بڑ بڑ صحابہ حضرت خدیجہ تین دفن حضرت خدیجہ عبداللہ بن زبیر حضرت عبدالرحمٰن بن عوف تم بڑ بڑ صحابہ تک مدفون سہ بالکل واکنگ ڈسٹنس تو توتنس تہ ہوں گھنس پہ دل کم از کم دلس تسلی تو تسکین تو ایمانس من تازگی کر اتھے پہ مسجد مسجد جن اگر موقع تو سہ جائے یت زن حضرت صلی اللہ علیہ وسلم جنن تام تہ اللہ تعالیٰ سن پیغام تو وحی واتن تمو من تین واریہ ایمان یہ کی خاص خاص جائے یہ ہوں گھنس امہ پہ دہ گزاران اخر وات سانہ سفر اصلی منزل سہ گو وی کر حج اوتنس تام گئی مدینہ تمہیں پہ کور اس کیا عمرہ کورا عمرہ ان شاء اللہ تو اس میول ثواب اس میول بوزن والن تہ ون والن تہ انتظام کرن والن تہ میول ان شاء اللہ ثواب خیر وہ وات وات حج دو حجس متعلق زان عمرہ کوتاہ وقت لگان گھنٹہ زنٹہ تہ کورمت زنٹہ تم زیادہ کم تو زیادہ کی حج گئی زان حجس لگان پانچ دہ کس دہ پانچ دہ تو حج کر یادگستان تات من ذل حجس من اٹھ نو دہ کہہ تو بہ ذل حج تشر پہ ون دیار عرف حج گھن شروع کم دہ یم دہ دیار بٲگراون یا رٹن دیار عرف عرف پہ گئی یہ گوڈنچ عید دم عید تو تریم عید یم گئی اکھ زر ٹور تو پانچ یہ حج اکس دہس میں اکس گھنٹس من گن حجس لگان مگر سہل تم ون یہ پانچن دہ خدا دین نجات تمو پانچن دہن اللہ تعالیٰ اسہ میں یہ ون کی ون حج نش رچن خدا بالکل سہل یل معلوم آل سہل یل پتہ تیل سہل تس مشکل ون چھ من مکس من ون آن زہ دہ پانچ دہ حجس ون آن کی دہ اہس حجچ تیاری کر کیا کر بوجھ تو تیاری تیاری گو نا پلو استر سر اصلی تیاری گو اہس زان حج کت مجھ کر گۄڈنیُک چھُ یاد حجس منٛز چھِ ترٛےٚ رُکُن یا ترٛےٚ فرض کٔژ وار کٔژ فرض وار نیٚدرِ نہٕ کانٛہہ کَرِ وار بہٕ ترٛےٚ کٔژ فرض تہٕ ٲٹھ چھِ وٲجِب کیٛاہ چھُ ٲٹھ وٲجِب گژھِ اَنُن یِم چھِ زبٲنی تُہۍ یاد کَرٕنۍ تِم آسَن گۄڈٕ ییٚتہِ پٮ۪ٹھ وٕنہِ چھُ حجس تۄہہِ خبر کۭتیٛاہ دۄہ تۄہہِ گژھن ییٚتی یاد کِتابہِ منٛز پَرٕنۍ بار بار فرض چھِ ترٛےٚ اگر تِمو ترٛیٚیو فرضو منٛز کانٛہہ فرض آو نہٕ کِہیٖنۍ حج آو نہٕ کِہیٖنۍ تیٚلہِ تُہۍ ییٖتو اورٕ اورٕ ترٛاوان تۄہہِ وازوان تہِ لاگان تہٕ مُبارکَس تہِ یِن مگر خۄدا دِنۍ رَتھ خۄدا دِنۍ رَتھ حج چھُنہٕ کوٚرمُت تیٚلہِ کِہیٖنۍ اگر ترٛیٚیو فرضو منٛزٕ کانٛہہ تہِ فرض کوٚر اَتھ مگر ٲٹھ چھِ واجِب اگر واجِبَن منٛز کٔمی گٔے یا کانٛہہ گۄناہ اَدا تَتھ حج آو مگر تَتھ چھُ جُرمان تَتھ چھِ وَنان دَم تہِ لازِم تَتھ چھُ جُرمان اَدا کَرُن جُرمان مطلب گوٚو یَتھ چھُ اَکھ جانوَر قۄربان کَرُن نَتہٕ چھِ شےٚ مِسکیٖن کھٮ۪ن کھٮ۪وٕنۍ نَتہٕ چھُ ترٛٮ۪ن دۄہَن روزدَر روزُن یہِ چھُ واجِب تہٕ حجِکۍ فرض تہٕ حجِکۍ فرض تہٕ بیٚیہِ حجِکۍ واجِب چھِ زبٲنی یاد کَران تِم گژھن تہٕ اِنشاء اللہ وٕنی یاد بیٚیہِ گژھِ کِتاب بار بار پَرٕنۍ نمبر وَن حجُک فرض چھُ ٲٹھمہِ ذِل حج چھُنہ تہٕ ٲٹھمہِ چھُ شُروع گژھان دیار عرفُک دۄہ چھُ حج گژھان حجُک گۄڈنیُک فرض چھُ احرام گَنڈُن کیٛاہ سُہ ما چھُ مُشکِل سُہ چھُ تۄہہِ گۄڈٕمُت اَمہِ برونٛٹھ چھِ عُمرہ خٲطرٕ تِتھَے پٲٹھۍ گَنڈُن گۄڈنیُک فرض چھُ احرام گَنڈُن ٲٹھمہِ ذِل حج احرام نمبر زٕ بیٚیہِ نی احرام گَنڈ تہٕ نیت تٔتھۍ سۭتۍ کٔر نیت تَتھ منٛز شٲمِلٕے حجِچ نیت گوٚو نمبر زٕ حجُک دوٚیِم فرض چھُ عرفات گژھُن نٔیمہِ ذِل حج گژھُن یَتھ یَتھ أسۍ ییٚتہِ عرفہٕ وَنان چھِ أسۍ نہ آز اوس عرفہٕ کیٛازِ ٲسۍ وَنان عرفہٕ تِکیٛازِ تَمہِ دۄہ چھِ حٲجِن آسان عرفات گژھُن تَمی تَتھ عرفہٕ ٲسۍ وَنان نٔیمہِ ذِل حج عرفات گژھُن چھُ حجُک دوٚیِم فرض یہِ روٗدا یاد حجُک ترٛیٚیِم فرض چھُ طوافہِ زِیارت کَرُن سُہ کیٛاہ گوٚو طواف زِیارت
سگوتی یش عمر اس مس کور وین کابس شریف سو دس اچھا کر کر یش یم چھ تر فرض رودا یار یم حج اس من نائ سرکان ترش مچ برابر انا برک دوہرا بے اک احرام گنڈو تے تس نیت کر نمبر ز نیم ضلع عرفات گسو تریم تواب زیرت سو کن دوہ دہمی کہمی یا وہمی تریو دوہ مز یم دوہ مز یا عیز دوہ دہمی عیز دوہ یا تریم عیز دوہ یل موقع ای حرم پاک گسن تت خانہ کعبس ادین سات چکر کر تس ون طواف زیارت یم چھ تر فرض مشکل ما چھ تمہ پتہ واجب تھون یاد بہ یمن نہ یاد روز واجب چھ ٲٹھ کتابن دیزو گھر اصل پٲٹھۍ نظر نمبر اکھ وچھ بالکل آسان احرام گنڈن چھ فرض مگر می کات پٹھ احرام گنڈن چھ واجب یا حجک می کات چھ سوئی ہوٹل کمرے تہ ٹھہرتھ گو یم سات احرام گنڈس تیار اکھ فرض تہ ووت نا کہ اکھ واجب اہن برابر تتہ نمبر ز دیم واجب کیا حجس مز عرفات چھ گژھن کمہ دہ گژھن عرفک دہ نیم عرفات گژھن چھ فرض گو فرض ووت مگر تتہ عرفات کس میدانس مز آفتاب لوسنس تان بہن چھ واجب گو یم سات فرض دشو چیز گئی اکوٹ تمہ مطلب گو اگر کانہہ عرفات گو گٲنٹس دۄن گٲنٹن بیوٹھ تہٕ دعا منگہِ ظہر اثر پٮ۪ن دعا تہِ منگہِ پتہٕ درٛاو آفتاب لوسن برونٛٹھٕے درٛاو فرض آو تٔمِس برابر مگر ترق کیاہ گوٚژھ تٔمِس چھُ جُرمان تٔمِس دم لازِم گوٚو عرفات گژھُن تمہِ پتہٕ تتہِ آفتاب لوسنس تام بِہُن یہِ چھُ واجب تمہِ پتہٕ گوٚو ترٛیِم واجب یاد تھاوُن ییٚمہِ ساتہٕ عرفات ٲسۍ گژھان پتہٕ شام کہِ ٹایمہٕ چھِ أسۍ آفتاب لوٗسِتھ تتہِ نیران واتان چھِ بیٚیِس أکِس جایہِ تتھ چھِ وَنان مُزدلِفہ تتھ جایہِ کیاہ وَنان تتہِ چھُ آسان نٔیمہِ شامَس واتو أسۍ تور سۄ راتھ نٔیِم تہٕ دٔہمہِ دٔہمہِ ضلعس درمیٲنی راتھ تٔتھۍ مُزدلِفس منٛز گُزارٕنۍ تتھ چھُ حجُک ترٛیِم واجب روٗدے یاد مُزدلِفس منٛز راتھ گُزارٕنۍ یہِ چھُ ترٛیِم واجب گوٚو ٹھیٖک ژوٗرِم چھُ پتہٕ دٔہمہِ کٔہمہِ تہٕ بٔہمہِ ضلع أکِس خاص ترتیٖبَس سُہ وَنہٕ بہٕ پَتہٕ کِتھ پٲٹھۍ شیطان زَن ترٛےٚ چھِ دیوار بَنیو شیطان سٕنٛدۍ دیوار نہ سِمبولِکٔلی تِمَن پٮ۪ٹھ کَنہِ پھٔلۍ لَگاوٕنۍ رمی جمرات کَرٕنۍ کٔژ کَمہِ دۄہ دٔہمہِ کٔہمہِ تہٕ بٔہمہِ کِتھ پٲٹھۍ سُہ وَنو پَتہٕ فِلحال چھُ بیٛاکھ واجِب رمی جمرات کَرُن یعنی شیطانَن ترتیٖبَس منٛز کَنہِ پھٔلۍ لَگاوٕنۍ سَتھ سَتھ کَنہِ پھٔلۍ لَگاوٕنۍ سُہ کِتھ پٲٹھۍ یہِ چھُ ژوٗرِم واجِب چھےٚ سَہل تہٕ پوٗنٛژِم چھُ قۄربان کَرُن قۄربٲنی کَرٕنۍ یہِ چھُ حجَس منٛز واجِب سُہ تہِ چھُنہٕ مُشکِل تَتھ چھِ آسان برونٛٹھٕے تۄہہِ پونٛسہٕ مَکَس منٛز بٔرمٕتۍ پونٛسہٕ تِم چھِ پانَے کَران تُہٕنٛدِ طرفہٕ قۄربٲنی سُہ چھُ سَہل شیٚیِم واجِب چھُ حلق یا قصر کَرُن یعنی مَردَن یا سورُے مَس کاسُن نَتہٕ قصر کَرُن گوٚو ٹھیٖک مَس کاسُن خواتیٖن أکِس اوٚنٛگلَس برابر اَتہِ بیٚیہِ نَرِ سَر مَس ژَٹ أکسٕے اوٚنٛگلَس برابر یہِ پیوٚن یہِ شیٚیِم یہِ چھا مُشکِل مےٚ ؤنۍزیو اَکھ یُس مُشکِل بہٕ تہِ ؤنۍزیو مےٚ تِکیٛازِ مےٚ چھُنہٕ تۄہہِ وٕچھمُت کانٛہہ حجَس کانٛہہ مُشکِلٕے نہ سٔتِم تواف زیارت چھُ مےٚ ووٚن نہ فرض چھُنہ تواف زیارت حجَس منٛز ترٛیِم فرض ییٚمہِ ساتہٕ تواف زیارت کَرٕنۍ گژھو تَتھ چھُ تواف یَتھ سَتھ چَکر تَمہِ پَتہٕ صفا مَروَس دَپان پَکُن سُہ سٔتِم واجِب وۄنۍ کیٛاہ مُشکِل چھُ سُے ووت أسۍ کَران تَنہٕ پٮ۪ٹھ وۄنۍ ما چھُ مُشکِل ییٚتہِ یِم چھِ سَتھ فرض سَتھ واجِب تہٕ ٲٹھِم واجِب چھُ یاد تۄہہِ تھوٚو سُہ گوٚو کِہیٖنۍ اَمہِ پَتہٕ کِہیٖنۍ کَرُن ییٚمہِ دۄہ تۄہہِ وارٕ کارٕ واپَس گَرٕ آسہِ یُن نہ اعلان تۄہہِ آسہِ برونٛٹھٕے پَتہٕ اَسہِ چھِ شیٚمہِ تٲریٖخ نیرُن واپَس گَرٕ کٲلۍکٮ۪تھ بۄدوارِ دۄہ چھُ نیرُن ییٚمہِ دۄہ نیرُن اَسہِ تَمہِ دۄہ صُبحٲے بیٚیہِ حرمہِ پاکَس منٛز گژھُن طواف کَرُن تَتھ چھِ وَنان طوافِ وِدا یعنی خانہ کعبَس الوِدٲیی طواف کَرُن یہِ چھُ یہِ گوٚو ٲٹھِم واجِب چھِ روٗدا یاد بہٕ دۄہرا بیٚیہِ حجِکۍ واجِبات کیٛاہ چھِ نمبر وَن احرام گنٛڈُن مگر ہوٹَل کَمرَس منٛز میٖقاتَس منٛز عرفات گژھُن تَتہِ آفتاب لوسنَس تام تٔتی ٹھہرُن گوٚو ٹھیٖک مُزدلِفَس منٛز راتھ گُزارُن نٔیِم تہٕ دٔہِم تہِ لٔج اَسہِ راتھ گُزارٕنۍ مُزدلِفَس منٛز
ترین دوہن دہمی کہیمی تو بہمی ایکس خاص وقت پہ ترین ونی شیطان تک رمی جمرات کرن یعنی شیطان ترین کن پھل لگاؤن یہ حج واجب بیا کیا گو قربانی کرن قربان کرن بیا مس کا حلق یا قصر کرن تمہیں پہ بیا صفا مروہ زرنا صحیح کرن طواف زیادہ کرن چھ گھن تھی کرو صحیح تہ فرض تہ وتنک تو واجب تہ وتنک یمے گی ست اوٹم گو پتہ پتہ گو بہت یم دہ تہ وارکار گھر نیر دہ دہ آ پندہ دہ دہ پانچ دہ آن تمہیں دہ گھن خانے کا طواف کرن تک نیت کرن یہ گو طواف ودا یعنی فیئر ویل طواف گوز ٹھیک وچ وچن حاجی تھی وارکار یم واتن تمہ سات کالے تیاری تھا تم ون تھی بروٹ ون ہوٹل پگہ روزو تیار مطلب فار ایگزامپل ٹور بجے روزو تیار تو حج خطر روانہ گھو تہ حج خطر روانہ تیار روز اگر تمہ ٹور بجے ٹائم دھت اس پہ گھنٹہ بروٹ تیار روز سہ کیا تیار اس ہوٹل مجھ بڑا آرام سان بہت ہوٹل مز لیڈیز جینٹس باتھ روم سران کور غسل کو اصل پہ سر امہ پہ خواتین لاگن پن لباس سہ تھی مجھ کر پہ نبر کن پہ ہوٹل کمرس مجھ نماز رقص کر نیت تو مرد تہ تم لاگن احرام یہ سر ون تھی وچو احرام گنڈن پلی فوک احرام تو تم لاگن احرام اتنی ہوٹل کمرس مز تمہ پہ پہ نماز رقص تو نیت کر حج یہ ہیکو احرام ہیکو گنڈ ہوٹل اگر نا شوق ضروری چھ تمہ پہ احرام گنڈ اگر بہت کر خانہ کعبس نش یا حرم پاکس نش گھر تی پہ نماز رکھ تی کر تھی حرج چھ مگر پریفریبل تو گوتی تھی ٹھہری تھی کرو ہوٹل کمرس مز نیت کیا کر آج گنڈی لٹ تھی حج نیت کر اوتس ون تم مہ کر حج نیت وہ تھی حج نیت کر سہ کیا گو سمپل بالکل آسان اکو لفظ بدل باقی سوری اللہم پڑھو تھی اللہم لبیک حج بس یہ تھی پہ کت ہوٹل اوٹ مل ہوٹل کمرس من نیت کور احرام لوگ نماز رقص پہ تو نیت کر اللہم لبیک حج تو بس ام پہ بس ہوٹل بس ٹائم مقرر یا تو بس بن کن بس تھی لگ تھی ہوں بس تک یہ گھر یاد تھا حج مکس مز کر حج مکس مز حج مطلب واریہ الجھن اگر یم سات حج تصور سے ونان بہ کر حج ات کیا بروٹ کن خانے کا حج مطلب گو نا مکہ گھن حج گھر تہد یاد تھا حج مطلب گو مکہ مز نیر مکہ مز نیرنس حج وال مکہ گھنس یہ حج کرن والن تہ فکر تران کورن تو برابر مگر پتہ کیا کور ونکس نا مکس مزہ مکہ احرام گوڈ وقت کر حج تم مطلب کیا گو اہس مکہ شریف مز گھن نزدیکی اکس لوکٹس شہرس مینا یت نوی بستی صبر پک مکہ مینا گھن پانچن دہن خطر مینا گل تھی وار حج پہ کت پہ تتنس کر سو بند کن بس آسان لگت اس بسن مز تو یا تھی آج ٹرین تہ اویلیبل تم تھم یا ٹرین مز تتنس آ ٹرین مز یا بسن مز مکہ پہ مگر اتنس خیال کر احرام گنڈ نیت تہ کر نماز رقص پہ نیت تہ کر اللہم لبیک حج ام پتہ تلبیت پڑھ بیتی اس لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک بار بار دہراؤن چاہے بس پیدل پیدل تہ ہو گھت اگر کھانا زانن وول سہ پیدل مگر ممکن گرم سی ما گھس تین نت ہو وی کین فٹ دس ڈسٹینس نو پرابلم ایبسلوٹلی نو پرابلم ٹھیک اس گھن بسن مجھے ٹرین مجھ وات مینا یہ تلبیہ پرمپرا مگر امہ سات گھس تھون اخن شولڈر ہینگنگ بیگ نا پھیکس پہ الوند بیگ لوکٹ گھس تھون ست تر مجھ گھن ثور چیز تھو یہ ضروری کھانے آسانی خطر مطلب فروٹ کیا تھو تر مجھ فروٹ جوس یا آب بوتل تم سے ایویلیبل وت وت فروٹ جوس ات تھو ات مز تھی پہ تھو تر مجھ لوکٹ میٹ ات مکس روز کن سہ فولڈ کر سہ ات سم بنان یل فولڈ کر پہ بنان گو تر پہ ہوں بہت یا نماز پہ یا شنگت یہ پی ضرورت کن سا مزدلفس مجھے تک فرش کھین سو میٹ گھر لوکٹ ان سہ تین پانچن دہ اٹھن ریال سو تھی گھر سیت تھو یہ دن اخ قمیض پجام تھو سی ام سات احرام لگت سہ ما پیس چینج کر سو یہ دن ٹوتھ پیسٹ یا برش
مسواک سُہ تہِ تھوٚو أتھۍ منٛز سۭتۍ یہِ دَپہٕ حجِچ کِتاب آسہِ دعا ما پٮ۪ن پَتہٕ یہِ تھوٚو تٔتھۍ منٛز تہٕ واتو أسۍ مکہ پٮ۪ٹھ کوٚت وۄنۍ مِنا کوٚت واتو مِنا تَتہِ چھِ مِناہَس منٛز چھِ ٹٮ۪نٛٹٕے یٲتۍ تَتہِ چھُنہٕ ہوٹلَن منٛز ٹھہرُن کینٛہہ تہِ مکَس منٛز ٲسۍ ہوٹلَس منٛز مِناہَس منٛز ٹٮ۪نٛٹَن منٛز تَتہِ آسہِ تۄہہِ گایِڈ اَکھ سۭتۍ یُس تۄہہِ ہایو تُہُنٛد ٹٮ۪نٛٹ نَتہٕ تَتہِ لَچھِ بٔدۍ ٹٮ۪نٛٹ اِیَر کَنڈِشَن بٔڑۍ کَمفٲٹیبٕل ٹٮ۪نٛٹ سُہ ہایوٕ تۄہہِ تُہُنٛد ٹٮ۪نٛٹ کُس چھُ تَتہِ چھُ تۄہہِ بِہُن یُتھُے تور وٲتۍ یہِ چھُ ٲٹھِم ضِلعہٕ حج دیار عرفہٕ چھُنہٕ اَتہِ چھِ نٮ۪ماز پَرٕنۍ پنٛنِس وقتَس پٮ۪ٹھ اَتہِ چھِ مسجِد اَکھ بٔڑ مَسجِد تَتھ چھِ وَنان مسجِدِ خیف مسجِدِ خیف تَتہِ ہٮ۪کان چھِ اٮ۪کاوُنٛٹ رٔٹِتھ 3 لَچھ یا 3.5 لَچھ لُکھ مگر أسۍ حٲجی مٔچھ تِتھی حٲجی ہٮ۪کَن 10 لَچھ تہِ ٲسِتھ 15 تہِ مے بی 20 لَچھ باسان خۄدایَس پَتہٕ کۭتیٛاہ آسان اِسلیے سارنٕے ہُنٛد چھُنہٕ ضروٗری مسجِد خیفَس منٛز نٮ۪ماز پَرُن یہِ چھُ مسجِد خیف سٲری کیٛاہ پَرَن تَتہِ نٮ۪ماز أسۍ ہٮ۪کو ٹٮ۪نٛٹَن منٛز باجہِ منٛز نٮ۪ماز پٔرِتھ ٹٮ۪نٛٹَن منٛز اَکھ یُس زَن زانَن اوس کَرِ اِمامَت پرٛٮ۪فرَبلی کَرو کَثر کَثر تہِ ہٮ۪کو أسۍ کٔرِتھ کینٛہہ چھِ کامہِ نَسا کَثر چھِ ضروٗری اِسلیے مگر اَکھ کَتھ گژھِ یاد تھاوُن یِم دۄہ چھِنہٕ بَس موبایلَن منٛز گُزارٕنۍ کینٛہہ اَکھ ووٚن نہ کَثر کَرُن چھُ ضروٗری بیٛاکھ نہٕ کِہیٖنۍ چھُنہٕ ضروٗری تَمہِ سۭتۍ چھُ حجُک تقدُسٕے فوت گژھان باہمی رٔنجہِ چھِ گژھان لَڑایہِ جَڑ گژھان قبوٗلیتُک وقت برباد گژھان یَتھ جایہِ لَڑٲے آسہِ مُسلمانَن دۄن تَتھ چھِنہٕ فِرِشتہِ توکُن پَکٲنی توکُن چھَنہٕ رحمتٕے پَکان اِسلیے بحث مُباحثہٕ چھِنہٕ کَران تہٕ أسۍ ہٮ۪کو یِم نٮ۪مازٕ کَتہِ پٔرِتھ ٹٮ۪نٛٹَن منٛز جماعت مَرٕد برونٛٹھ پٮ۪ٹھ سَپُن زانان آسان پٔتۍمہِ سَپُن پٔر نٮ۪ماز اَتہِ چھِ أسۍ پَرُن ظہر عصر مغرب تہٕ عشاء یہِ سَپُن نہ حج گوٚو وٕچھو وۄنۍ گٔیا حجَس منٛز آسٲنی کہِ مُشکِل گوٚو مَکَس منٛز اوس نٮ۪ماز پَرٕنۍ کوتاہ ضروٗری نیرُن مُمکِن دوٗر تہِ آسہِ سُہ تاپَس منٛز ییٚتہِ کَتہِ چھِ نٮ۪ماز پَرٕنۍ وۄنۍ ووٚن تٔمِس چھُ حج تہٕ وۄنۍ چھا یہِ حج سَہل کہِ مُشکِل کِنہٕ سَہل أتی چھِ باتھ روٗم أتی پَرو نٮ۪ماز تہِ اگر کَسر یژھو کَسر نٮ۪صفٕے پَرو وۄنۍ چھا سَہل کِنہٕ آسان یہِ مُشکِل وۄنۍ مہ چھِ مُشکِل کانٛہہ چیٖز نٮ۪ماز پَرنہِ مِنَس منٛز ٹٮ۪نٛٹَس منٛز نٮ۪ماز پَرٕنۍ راتَس شۄنٛگُن أتی آرامہ آمو صُبحَس منٛز تحجُد آرامو پَرو تحجُد تہِ فجر نٮ۪ماز یہِ چھِ مِنَس منٛز گوٚو وۄنۍ اوس ٲٹھِم تہِ لَچھ وۄنۍ ؤتھۍ أسۍ صُبحَس وۄنۍ قٕسٕم تہِ لَچھ گوٚو کٔژِم تہِ لَچھ گوٚو وۄنۍ گوٚو نٔیِم تہِ گوٚو عرفہٕ تِکیٛازِ اَمہِ دۄہ چھِ صُبحٲے نٮ۪ماز پٔرِتھ اَسہِ نیرُن عرفات کُن بَسہٕ آسہٕ نیٚبرٕ کَنۍ لٔگِتھ یا ٹرٛین کیٛاہ آسہِ یا پایدَل تہِ چھَنہٕ سُہ آسہِ سُہ گوٚو گورمٮ۪نٛٹٕکۍ یِمو کیٛاہ چھِ اِنتِظام تھوٚومُت تَتی گورمٮ۪نٛٹَن تہٕ اَمہِ دۄہ چھُ اَسہِ گژھُن نٔیمہِ ضِلعہٕ اَسہِ صُبحٕکۍ وقتہٕ مِنا پٮ۪ٹھٕ عرفات پَتہٕ گٔے تَلبیہ پَرمپَرا چاہے فُٹ آن فُٹ چاہے بَس یا ٹیکسی یا ٹرٛین بٔڑ ٹرٛانسپوٹ اَصٕل أسۍ وَتھو عرفات تور وٲتۍ تَتہِ چھِ ٹٮ۪نٛٹ مگر تیٖتیٛاہ کَمفٲٹیبٕل نہٕ کیٚنٛہہ تَتہِ چھُ أسۍ کٔژَن گٲنٛٹہٕ نیرُن تَتہِ کٔژ گٲنٛٹہٕ کَمفٲٹ تَتہِ چھِ باتھ روٗم واریاہ تَتہِ کَرو وُضوٗ اَتہِ چھُ أسۍ عرفاتَس منٛز آسان زٕ نٮ۪ماز پَرٕنۍ کٔژ نٮ۪ماز ظہر تہٕ عصر اَتہِ چھِ مٔزیٖد رِعایت یہِ چھُ کَنسیشَن پٮ۪ٹھ گژھِ کَنسیشَن اَتہِ ہٮ۪کو یِم ظہر تہٕ عصر اِکوَٹ اَکے وقت جمع تقدیٖم تَتھ کَثر تہٕ جمع تقدیٖم یعنی ظہر وقتَے پٔرِتھ ظہر تہِ تہٕ اَصٕل اَتہِ تہِ چھِ مسجِد اَکھ زَبردَست مَسجِد بٔڑ مسجِد تَتھ چھِ وَنان مسجِدِ نِمرا مسجِد نِمرا کَتہِ چھو مسجِد نِمرا خٲر یہِ چھِ بٔڑ مسجِد مسجِد نِمرا اَتہِ ہیٚکہِ مگر اَتہِ تہِ واتَن 4 لَچھ بیٚیہِ کَتہِ واتَن یہِ چھِ سارنٕے ہُنٛد وۄنۍ پاسِبٕل اِسلیے یِم نٮ۪ماز دۄشوَے ہٮ۪کو کٔرِتھ کَتہِ أسۍ ٹٮ۪نٛٹَن منٛز جماعت اگر یَژھو أسۍ ہٮ۪کو اِکوَٹ کَمبایِن یِم کٔرِتھ کانٛہہ دِی اَذان اَمہِ پَتہٕ بوٚد اِمامَت کَرُن یُس زَن زانَن اَسہِ منٛز آسہِ آسٲنی کانٛہہ رُت زانَن وولُے سُہ کَرِ اِمامَت أسۍ پَرو اگر اَسہِ کَثر تہِ چھِ کَرٕنۍ أسۍ کَرو 2 رَکعت پٔرِتھ پھِر سَلام مِنٹَس 2 مِنٹَن کوٚر تھَکھ ہیوٗ تہٕ وٲتۍ تھوٚد تہٕ اَمہِ پَتہٕ پَرو تقبیٖر بیٚیہِ پَرو عصرٕچ نٮ۪ماز گوٚو ظہر تہِ گوٚو ادا تہٕ عصر تہِ یہِ چھِ یا تہِ مَزٕ نِمرَس منٛز نَتہٕ پنٛنٮ۪ن ٹٮ۪نٛٹَن منٛز وۄنۍ چھا یہِ مُشکِل نِوان تہٕ خۄدایہِ سٕنٛز حج چھُ یی یہِ زَن عرفات گوٚو حجُک کٕلیمٮ۪کٕس اَتھ مُتعلِق چھُ مشہوٗر حدیٖث اَکہِ پھِرِ پرٛژھ أکۍ صحاب صٲبُن احمد رسول اللہ یا رسول اللہ صٲب مَل حجہ یا رسول مےٚ ؤنۍ تو حظ حج کیٛاہ گوٚو تِمو فرموس الحجُ عرفا کیٛاہ فرمو مےٚ حج گوٚو عرفاتَس منٛز قیام کوٚر تَتہِ بۄنٛگُن یعنی یہِ چھُ حجُک کٕلیمٮ۪کٕس یہِ گژھِ نہٕ کَثر چھا کَرُن کِنہٕ کِہیٖنۍ چھَنہٕ کَرُن ہُپٲرۍ چھا پَگاہ پانہٕ ؤنۍ لَڑٲے جَگڑٕ بہٕ سُے فَلٲنۍ مَسلہٕ قٕصہٕ یہِ چھُ فِلٲنۍ
اچھ سوری مسلک تراون پتھر اچھ رسول اللہ تعالی سن بند رسول اکرم صلی اللہ علیہ وسلم امت اربع اجم کنے اس کرو یت مسجد تک تقسیم اس کالو بوٹ گئے فلاں مسلک کی مسجد یہ گئے فلاں جامعہ فلاں حنفیہ ہو گئے جامعہ احمد سے فلاں جامعہ کیا تھا یہ مش وحشت گسن سر وچھ مسجد کی بوٹ وچھ زو خدائی مسجد اس چھ بنمس خدا سن بند تے نبی صلی اللہ علیہ وسلم امت میں اس کر یم کی تقسیم یہ خون سے دیم سس اس لیے تی سن کر بحث ما بحث سن کر یہ قبول تک وقت ات متعلق اک حدیث ہا تو یم سات زہر اثر پر نہ اس اکت تی یہ چاہے ایک وقت پر زہر کیس منن سے پنن پنن وقت پر اگر ٹینٹ اس پر تیل پر زہر وقت زہر اثر وقت اثر کر اس اتنا اوبجیکٹ نو پرابلم اگر کانٛہہ تہِ یہِ چھِ مگر میون خود گُنجٲیِش چھِ وی کین گو فار قصر یعنی شاٹ اینڈ پرٛایس یَتھ وَنان چھِ شاٹ اینڈ یُتھُے زور تہٕ اَصٕل پرٛایس اَمہِ پَتہٕ چھُ وُکٲش عرفات شروٗع گژھان کیٛاہ چھِ گژھان شروٗع یُس نہ حجُک دوٚیِم فرض چھِ وُکٲش عرفات کیٛاہ گوٚو یہِ کانٛہہ کَٹھُن تہٕ مُشکِل کَتھ چھُنہٕ وُکٲش عرفات گوٚو أسۍ أکِس عرفات کِس مٲدانَس منٛز ٹٮ۪نٛٹَس منٛز بِہِتھ یا ٹٮ۪نٛٹَس نٮ۪برٕ اَمہِ پَتہٕ دعا مَنٛگٕنۍ أسۍ چھِ وَنان وُکٲش عرفات کَتھ پنٛنہِ خٲطرٕ عیال خٲطرٕ اولادَن خٲطرٕ دوستَن خٲطرٕ دُنیا خٲطرٕ آخرت خٲطرٕ دِل پھٕٹِتھ تہٕ وَدان وَدان دۄہ مگر آفتاب لوسنَس تامَتھ یہِ کُس مُشکِل چھُ یہِ گوٚو حجہِ دوٚیِم کٲم کۭژاہ آسان تہٕ سہل بَنٲومٕژ خۄدایَن تہٕ سٲنۍ نبی صلی اللہ علیہ وسلم یوٚتَس تامَتھ آفتاب اَتھ تہِ وَنہٕ بہٕ اَکھ اَمہِ ساتہٕ دِل پھٕٹِتھ تہٕ بیٚیہِ یقیٖن ہٮ۪تھ دۄہ مَنٛگُن اَکھ حدیٖث احمد صلی اللہ علیہ وسلم فرمو اگر کانٛہہ شخص کۭژاہ گۄنہ گار تہِ آسہِ اگر تٔمِس عرفاتَس منٛز دُعا منٛگان منٛگان یہِ دِلَس منٛز خیال آو خۄدایا مےٚ چھِ تیٖتۍ گۄناہ کٔرِتھ ژٕ بخشِکھا مےٚ فرمو یہِ گوٚو گۄناہ گار أمِس روٗز خۄدا سٕنٛدِس رحمٲنیتَس پٮ۪ٹھ یقیٖنٕے کُس یُس گۄناہ گار یہِ سَمجھِ مےٚ بخشا خۄدا یہِ تہِ چھُنہٕ سونٛچُن تہِ تیوٗتاہ چھُ قبوٗلیت وقت مگر صرف گژھِ تَگُن مگر اَسہِ چھُنہٕ تَگان منٛگُن تَتھ کیٛاہ کَرُن مےٚ تَگہِ نہٕ منٛگُن دِنہٕ وول تہِ دِنہٕ خٲطرٕ تَیار بہٕ چھُس نہٕ مےٚ چھُنہٕ تَگان منٛگُن بوٗکٕے فرفت گوٚو یہِ ییٚمہِ ساتہٕ آفتاب لوٚژ توٚتَن سا بیوٗت أتی اَتہِ چھِ عرفاتَس منٛز اَکھ خاص پہاڑ لۄکٹُے پہاڑ تَتھ چھِ وَنان جبلہِ رحمت اگر آو موٚک توٚتنَس گژھُن ضروٗری چھُنہٕ کیٚنٛہہ ضروٗری چھُنہٕ کیٚنٛہہ توٚتَن تَتہِ تہِ دۄہ منٛگ تَتھ چھُ مشہوٗر تَتھ پٮ۪ٹھ کَنۍ نِشان تہِ چھُ وۄنۍ سیوٚد أتھۍ اگر موقعہٕ گژھو خیر عرفاتَس منٛز چھُ ٹھہرُن اَسہِ آفتاب لوٚژ یُتھُے آفتاب لوٚژ تَمہِ ساتہٕ کۄس نٮ۪ماز پَرنَس کۄس حظ نٮ۪ماز پَرِ ییٚمہِ ساتہٕ آفتاب لوسان تَتھ گٔے مغرب نماز شام نٮ۪ماز سۭتۍ یُس نہ جماعت نٮ۪ماز پَرٕنۍ کۭژاہ ضروٗری چھِ مگر یہِ چھِ زِندگی منٛز اَکھ موقعہٕ ییٚمہِ ساتہٕ ژےٚ مغرب نٮ۪ماز وقتَس پٮ۪ٹھ پَرٕنۍ چھےٚ کِہیٖنۍ اَتہِ نَس تورٕ فِکرِ احمد صلی اللہ علیہ وسلم سُنٛد اِتباع کَرُن کوٗتاہ ضروٗری چھِ أکِس مومِنَس پٮ۪ٹھ کہِ تِکیٛازِ تِمو پَرن اَمہِ ساتہٕ مغرب نٮ۪ماز وقتَس پٮ۪ٹھ اَتہِ کِہیٖنۍ یہِ بَنیو سانہِ خٲطرٕ اَکھ قانوٗن أسۍ ہا تِہِنٛدِ اُمَتہِ یہِ تِمو فرمو یہِ تِمو کوٚر تی چھُ اَسہِ اِسلیے آفتاب لوسہِ مغرب نٮ۪مازِ ہُنٛد وقت مگر مغرب نٮ۪ماز پَرو نہٕ أسۍ کِہیٖنۍ اَتہِ دُعا کٔرِتھ گٔے أسۍ فارغ اَمہِ پَتہٕ وۄتھو تہٕ نیرو اَتہِ چاہے وۄنۍ پایدٔلۍ چھِ أسۍ پَکان یا بَسَن منٛز تہِ چھِنہٕ مےٚ پَتہ تُہۍ کیٛاہ کٔرِو پرٛٲنۍ کیٛاہ چھِ جوان تہِ دورِ گژھِ دَوان تَوان تہِ أڑۍ واتہِ ٹرٛینہِ تہِ برونٛٹھٕے واتہِ تہٕ ییٚلہِ دَپان لۄکُٹ آسہِ کانٛہہ آسہِ بوٚڑ تہِ تٔمِس چھُ ڈوکرِ ڈوکرِ پَکُن خیر بَس آسہِ ٹٮ۪کسی آسہِ ٹرٛین آسہِ وَٹار آسہِ اَسہِ چھُ نیرُن عرفات منٛز پَکُن چھُ مِنا کُنُے أسۍ اَنان صُبحٲے مِنا پٮ۪ٹھ مگر مِنا چھُنہٕ برابر واتُن وَتہِ چھِ اَکھ جایا تَتہِ اوس رُکَن بَس پَن تۄہہِ چھُنہٕ وَنُن تَتھ جایہِ چھِ وَنان مُزدلِفہ کیٛاہ چھِ وَنان تہٕ سُہ چھُ سورُے مٲدان سُہ چھُ سورُے مٲدان تٔتھۍ رُکَن تہٕ وٕچھ أسۍ وَسان اَمہِ ساتہٕ آسہِ أسۍ تھٲے شام وقتہٕ آفتاب لوسَن وقتہٕ ہُتہِ درٛامٕتۍ گوٚو اَمہِ ساتہٕ ٲسۍ اَنہِ گٔٹہِ واتو أسۍ ہور اَسہِ چھُ بیٛاکھ نَتہٕ چھُ اَتہِ ٹٮ۪نٛٹ نہ چھُ قٲلیٖنٕے نہ چھُ فرشی تہٕ نہ أسۍ چھِ بۄنہٕ کَنۍ بِہِتھ پٮ۪ٹھ چھُ آسمان أتھۍ تہِ چھُ بِہُن تہٕ اور وٲتِتھ اَسہِ ہا وۄنۍ شام نٮ۪ماز پَرنہِ چھِنہ شام نٮ۪ماز مغرب ما چھُس پوٚرمُتُے اَتہِ تہِ چھِ مَسجِد اَتہِ تہِ چھِ مَسجِد یا باتھ روٗم دٔچھُن کھور أسۍ کَرو وُضوٗ أسۍ پَرو دۄشوَے نٮ۪مازٕ اِکوٹ وٕچھو کَنسِسٹ بیٛاکھ أسۍ لاگو گۄڈٕ مغربٕچ نٮ۪ماز ترٛےٚ رَقَر تَمہِ پَتہٕ بیٚہمو أکِس دۄن مِنٹَن تھوٚد وۄتھو تَمہِ پَتہٕ پَرو عیٖشا نٮ۪ماز دۄشوَے نٮ۪ماز گٔے اَدا چاہے اَتہِ چھِ اَکھ مسجِد چھِ اَتہِ تَتھ چھِ وَنان مسجِد مشیٖر الحرام أکِس یہِ چھُنہٕ ضروٗرت اگر سۄ چھِ لۄکٹُے مسجِد تور گژھُن مطلب کِہیٖنۍ گَرٕ یُس نزدیٖک آسہِ تَتہِ نَس سُہ ہیٚکہِ نَتہٕ چھُنہٕ ضروٗری کیٚنٛہہ تہِ أسۍ کَرو اَدا نٮ۪ماز مغرب تہِ عشاء أتی مُزدلفَس منٛز پَرُن اَمہِ پَتہٕ بیٚہمو دُعا مَنٛگو شامُک یہِ آسَن 9 بَجے 10 بَجے 10 بَجے راتھ کیٛاہ آسہِ ٹایم ڈِپٮ۪نٛڈ کَران أسۍ کَران سُہ وٲتۍمٕتۍ تور نٮ۪ماز دُعا دُروٗد رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ دُروٗد بار دُروٗد چھُ ساروی کھۄتہٕ بوٚڑ نعمت
چھُس تِژھ نعمت ییٚمہِ سۭتۍ سٲری دُعا قبوٗل گژھان چھِ. حضرت عمر فاروق رضی اللہ تعالیٰ چھِ فرماوان یُس بنٛدٕ اَکھ دُعا منٛگان پنٛنِس خۄدایَس سُہ چھُ زٔمیٖنَس تہٕ آسمانَس درمیان روزان الوُنٛد لَٹھکِتھ یوٚتَس تام تَتھ اِبتِداہَس منٛز تہِ دروٗد آسہِ تہٕ ٲخرَس منٛز تہِ دروٗد آسہِ. یہِ تۄہہِ دروٗدٕچ عظمت سُہ چھِ اَسہِ لٲزِم فرض. بیٚیہِ چھُ فرض. فرض کیٛاہ گوٚو؟ فرض کَتھ چھِ وَنان؟ فرض گوٚو تہِ یہِ خۄدایَن حُکُم آسہِ کوٚرمُت تَتھ چھِ وَنان فرض. یہِ حضرت صلی اللہ علیہ وسلم کوٚر سُنت دروٗد پَرُن چھُ فرض. تہٕ اَمیُک حُکُم چھا قۄرآن شریٖفَس منٛز سورہ احزابَس منٛز اِنَّ اللہ وَالْمَلٰٰئِکَۃُ یُصَلُّونَ عَلَى النَّبِی یَا أَیُّهَا الَّذِینَ آمَنُوا صَلُّوا عَلَیْہِ وَسَلِّمُوا تَسْلِیمًا. اس لیے چھُنہٕ اَسہِ اَمہِ ساتہٕ مغرب تہِ پوٚر اَسہِ عِشا تہِ پوٚر نَو بَجے چھِ دَہ چھِ یا کاہ بَجہِ یوٗتاہ چھا تہِ چھُنہٕ پَرواے کیٚنٛہہ. چھِ أسۍ ییٚتٮ۪ن مُزدلفہٕ مَنٛگان اوش ہارا اَنان دِل پھٕٹِتھ اَمہِ پَتہٕ کیٚنٛہہ وقت گژھِ تَمہِ پَتہٕ وۄتھو أتی. مگر ٹھورُن چھُ أتی. اَتہِ چھِ پہاڑ تہِ چھِنہٕ تہِ خبر. تَتہِ چھِ آسان خۄدایَن زَن پانَے تِمَن سوٗر کوٚرمُت پہاڑَن. تَتہِ چھِ أسۍ کَنہِ پھٔلۍ سوٚمبراوُن. کیٛازِ مےٚ اوس نہ تۄہہِ ووٚنمُت ییٚتہِ نیرنہٕ وقتہٕ لۄکٕٹ گۄژٕر تھٲیِو گژھِ سۭتۍ تھاوُن. سۄ چھِ اَمہِ ساتہٕ تہِ حَجَس نیرنہٕ وقتہٕ تہِ ییٚمہِ ساتہٕ مَکہ پٮ۪ٹھ روزِ یِتھ پٲٹھۍ ووٚن باقٕے اَکھ یہِ گۄژٕر تہِ سۭتۍ تھاوُن. أسۍ وۄتھو تَمہِ پَتہٕ سوٚمبراوو یِم کَنہِ پھٔلۍ مگر لۄکٕٹ ییٚلہِ بٔڑۍ پَل چھِنہٕ چھُکَن نہ چھُنہٕ یُتُے پیوٚن. رَفلی چھُ مَٹَر دانَس سُمب رَفلی اٮ۪پراکسِمیٹلی مَٹَر دانَس سُمب سَتَتھ کَنہِ. اَصلی چھِ اَسہِ ضوٚرَتھ کُنوَنزاہ. اَسہِ کٔژ چھِ ضوٚرَتھ؟ مگر احتِیاطَن تھاوو سَتَتھ. کیٛازِ تھاوو سَتَتھ تہِ وَنہٕ بہٕ پَتہٕ. أتھۍ گۄژرِ منٛز تِم جمع کَرٕنۍ شام کہِ وقت دَہہِ بَجہِ کَہہِ بَجہِ. اَمہِ نِش گٔے فارغ تہٕ تَمہِ پَتہٕ بیٚہمو. تہٕ اگر موقعہٕ آو آرام کَرُن تہٕ مےٚ ؤنِو تُہۍ تٔمِس چَٹایی سۭتۍ تھاوُن. اَتہِ مہ چھِ کِہیٖنۍ سۄ چَٹٲے بِچھُن تٔتھۍ پٮ۪ٹھ ترٛوو آرام. کھۄکہٕ دار شانٛد گوٚنٛڈ تہِ یورٕ نِمُت سۭتۍ سُہ لَگان چھُ أتی بَکَر سُہ ترٛوو. تہٕ اگر لَر تِکیٛازِ کیٛازِ کَرو آرام؟ اَتھ آرامَس یہِ ثواب کیٛازِ چھُ ثواب؟ تِکیٛازِ ییٚمہِ ساتہٕ حضرت صلی اللہ علیہ وسلم پانہٕ حج کوٚر عرفات وٲتِتھ نماز اَدا کٔرِتھ یِم کَنکَر جمع کٔرِتھ کوٚر تِمو تہِ کیسَس وقتَس آرام. یُس اَمہِ وقت نِیَتھ اَتٮ۪تھ لار ترٛایہِ نیٚنٛدٕر ترٛایہِ تٔمِس چھُ تَتھ نیٚنٛدٕے تہِ ثواب. تِکیٛازِ یُس تَتھ تٔمِس پنٛنِس پیغمبر صلی اللہ علیہ وسلم سُنٛد زِندٕ کَرُن چاہے نیٚنٛدٕر یی مگر یی نیٚنٛدٕر. تِکیٛازِ تھکاوَٹ آسان واریاہ گٔمٕژ. اِسلیے اَتہِ پیٚیہِ یَکدَمٕے نیٚنٛدٕر بیابانسٕے منٛز. اَدٕ صُبحَس گژھو ہُشار چھُ اگر تحجُد وقت آسہِ. مگر یہِ چھُ احمد صلی اللہ علیہ وسلم زِندگی منٛز اَکھ واحد دۄہ ییٚمہِ دۄہ تِمَن تحجُد اَتھٕ گوٚو. تیٖژاہ تھکاوَٹ ٲس کال گٔمٕژ تِم ہیٚکہِ نہٕ تحجُد. یہِ چھُ اگر نَتہٕ چھُنہٕ تِمو تحجُد زٕہٕنۍ ترٛوومُت. اِسلیے اگر أسۍ ہٮ۪کو تحجُد وٮ۪ل ہٮ۪کو نہٕ تہٕ نو پرٛابلِم. تہٕ أسۍ وَتھو صُبحَس. یہِ گوٚو وۄنۍ کٔژِم دِلہِ لَچھ؟ یہِ گوٚو عیٖز دۄہ. عیٖز دۄہ وَتھو أسۍ. ییٚلہِ أسۍ کالہٕ مہ چھِ أسۍ پَتہٕ أسۍ کَتِنَس چھِ اَنہِ گَٹہِ مہ چھِ ییٚلہِ أسۍ صُبح اَدٕ تَرِ أسۍ فِکرِ أسۍ کَتِنَس چھِ. اَمہِ ساتہٕ یاد پٮ۪وان سانٮ۪ن گَرَن منٛز عیٖد. أسۍ پٮ۪ٹھٕ آسمان تَلہٕ زٔمیٖن دٔچھِنۍ تِنہٕ کانٛہہ کھوٚوُر تِنہٕ کانٛہہ. أسۍ مِسکیٖن تہٕ محتاج أسۍ تَجی نہٕ کانٛہہ ترٛیشہِ دامہٕ تَمہِ ترٛیشہِ دامہٕ خٲطرٕ جوٗس کَترٕ خٲطرٕ تَڑپان. یہِ چھِ مِسکیٖنٕے تہٕ بے بٔسی یُس زَن اللہ تعالیٰ ہَس پَسنٛد چھِ. ییٚمہِ خٲرات اَتِنَس یُس دُعا أمِس فجر نٮ۪ماز پَتہٕ یِمَن سُہ قبوٗل گژھان. یہِ محتٲجی تہٕ مِسکیٖنٕے چھِ اللہ تعالیٰ ہَس. أسۍ چھِنہٕ یَتھ دُنیاہَس منٛز کُس دِنہٕ وول؟ کٕہٕنۍ چھُنہٕ دِنہٕ وول. کانٛہہ چھُ منٛگنہٕ یِوان پَتہٕ باسان ییٚمۍ دیُت مےٚ ہُم دیُتُن. یہِ چھُ پانہٕ منٛگ بے بَس تہٕ بیکَس. یُس پانہٕ بے بَس سُہ کیٛاہ دِیہِ بیٚیِس؟ یہِ بے بٔسی ہُنٛد سُہ منظر چھُ اَتِنَس ذہنَس منٛز اَنُن. تہٕ فجر نٮ۪ماز کٔر اَدا تَمہِ پَتہٕ دُعا مٔنٛگۍ. تہٕ یہِ چھُ دٔہِم دِلٕچ عیٖز ہُنٛد دۄہ. تہٕ اَمہِ پَتہٕ وۄتھو أسۍ تہٕ نیرو. اَتہِ پٮ۪ٹھ چھُ مِنا بِلکُل قریٖب. أسۍ ہٮ۪کو پایدٔلۍ تہِ گٔژھِتھ. ییٚتٮ۪س ٹٮ۪نٛٹ چھِ ییٚتٮ۪س کالہٕ آمٕتۍ چھِ نَتہٕ اگر بَس یا کینٛہہ اوس تَتھ منٛز گژھان. مگر احرام چھِ أسۍ وٕنۍ گٔنٛڈۍ تھی. وٕچھان لَبایک اللہُمَ لَبایک پَروٲز بیٚیہِ تھاوو جٲری. پَکو مِنا کُن. تَتھ چھُنہٕ پَکُن. تُہۍ دَپو کَپٲرۍ چھا دٔچھُن نیرُن تہٕ ہُپٲرۍ چھا یَپٲرۍ. تُہۍ چھِو سٲری پَکان. تُہۍ تہِ چھِو پَکان. بَس تہِ لٲگِتھ تہٕ پَکناوان پانَے. خیر أسۍ واتو مِنا. ٹٮ۪نٛٹَن منٛز تہِ ہٮ۪کو گٔژھِتھ مگر پاسِبٕل چھُنہٕ نارمٔلی کیٚنٛہہ تہِ. اِسلیے أسۍ پَکو سیوٚدُے مِنا لیٚدٕر. اَسہِ واتو أکِس فٕلاے اوٚورَس نِش. تَلبیہ چھِنہ پَتہٕ لَبایکا. بیٚیہِ کٔرِو تَلبیہ یاد یہِ تَلبیہ لَبایکا اللهم لبيك لبيك لا شريك لك لبيك ان الحمد والنعمه لك والملك لا شريك لك مش بار بار يوزوات منا فلاي سوچ ملتي ستوري فلاي اور دكارتا چھ فلاي اور دتا چھ بول ہیر اوت فلاي اور سوچ کھو یپر کام رشن تالیا پرمپرا. ییٚتہِ أسۍ فٕلاے اوٚورَس منٛز ییٚتہِ فٕلاے اوٚورَس پَکان
برونٹھ پہ وچھو دہشت تک دیوار تک جمرہ اولا اردو مس تر زبان اردو چھوٹا شیطان اردو امس چھوٹا شیطان گوبر تم پگہ کرو ملاقات آج تم شیڑ بچس کھین سب بہتر مزس من ام پہ پک بی فلائی اوورس کھڑ بی برونٹھ پہن یتھے برونٹھ پہ وقت نس وات ات پہ وچھو بی کھوور کن دیوار جوڑ تر لکھ درمیانی شیطان درمیانی مڈل سیٹن تمس تہ کھیڑ کھین برونٹھ کن پکو ام پہ بیاکھ سہ زیوٹھ پہ دیوا تر لکھت بڑا شیطان اوتنس یل وات بس تلبیہ چھ پن ام پہ چھ تلبیہ پن گا مکمل بند لبیک اللہ چھ پن گوچر چھ ست تم من ست کن پھل کڑ کت مس من یتھے پکان رکن چھ کھین برونٹھ اس پی رکن برونٹھ اس پلر اکھ شیطان تر اند اس تک پہ پیان کن لگ اس گھن بڑ نا زبردست سٹیمپیڈ اس گھن اور یور آج آج دیوار اس لیے پکن پکان پکان کن پھل لگ بسم اللہ اللہ وغیرہ بسم اللہ یہ دیوار زیوٹھ اکھ کن پھل لگا برونٹھ برونٹھ تس پکان کس کن پھل لگا امس بڑس شیطانس عام طور گھس اتھ اس یہ دہ دہم دل ات و حج مصروف ترین دہ تو مشکل ترین دہ کیا ون یہ کتابن مجھے وچمت تو ونان تھی ون ول یہ گو حج ساروی کھت مے ون تو ات مز کیا مشکل تو اس بڑس شیطانس ست کن پھل لگا چل در تو وات فلائی اوورس اپور واپس پھیر کی اپور ام پہ قربان ام پہ کیا سہل سہ مجھ تک پوسہ سہ تک شک روز نون قربان کور یہ کس حس بجے سہ گور پن پان گھس شکن مت تر مسلمان چی سسپیشس آسان تہ بری پوسہ تمو وون کرو تمو کور یہ ٹیکٹ فار گرانٹڈ گو دہ بیاکھ یہ واجب تہ گاتے ام پہ برونٹھ کن پکان پہ ام دہ مس کس حلق یا کسر تو خواتین اکس عملس برابر ان سمجھ سہ مس کسن مشکل مس تمس کس ریل ہے پانچ کس ریل ہے یا پن مشین آ کھانا اگر ست پن سکس مس کس یہ پہ ہول کول گھس پگہ یہ بی واپس وارکر یا پہ شیرو کس دہ یہ گو گئی نا یہ کم یہ ونان یہ حج ساروی کھت مشکل تو کٹھن دہ وار بوز فلائی اوور سہ کھسن گڈنکس لکٹس شیطان سن پھل لگان کھین دمس تین ترمس بڑس شیطان ست کن پھل لگان اپور کن تر قربانش کر سر تمہ پہ مس کس مشمت یتھ یہ کور احرام پابندی مکلے مگر ماس وائے اکھ سہ گو ہسبنڈ وائف رلیشن سر اکی پابندی سے ونی جائے باقی مکلے اس ہیکو امہ سات پنس مینس مجھ فلائی اوورس مینس مجھے ہیکو مینا پنس ٹینٹس مز گھت تک سون سامان اس ہیکو تور گھت احرام کھول پن لباس لگ تم گو یہ پابندی تم ساری آسان یمن حجس عمرس مجھ پابندی دون ثون گھنٹن حجس مجھے ڈائن دہن نتن پابندی حس بس ذرا خبر کیا بین لج ذرا سارسی کھینس چانس بہت ڈائن دہن نام ون مے ڈائن دہن نام مس کس وی مے ڈائن دہن مس مے کل پہ بتس پہ وسو مس یہ ڈائن دہن تو احرام اگر نا تم موقع کن سات موقع دب تک وقت پھر واپس بہتر گو بیا کر طواف زیارت کیا کرو سہ ہیکو ام دہ تک دہم دہ تک دہم عز دہ تو ترم عز دہ کن سات مگر اگر واریاہ دپان تم وی نصفس تقریباً وت ات پہ کعبہ مکہ مزما زور کلو میٹر سہ ٹنلو مز پکان پکان تک وت آرام سان 40-45 پانچتٲجی منٹ لگا بڑا آرام سان ٹرانسپورٹ ایویلیبل تو اگر سیود تہ پکان ون مگر اگر اس احرام لگت مگر ون چھ احرام کی وہ گو لباس یت مزن یو پی تو باقی نبرم لکن سا احرام یہ لباس یوت اس وات حرم پاکس تک اچھا تور تھی عمرس مز آئے دچن کور اللہ تعالیٰ بابا رحمد کا اندر سے آئے ام پہ کر کعبہ شریفس اندی سات چکر مگر نہ ات من رمل تو نہ استفا احرام اگر احرام لگت تہ مگر یہ مجھے احرام اس لیے تم چیز کر سات چکر آب زم تم تریش زمنہ چی اصل پا پہ گھو صفا تو مربوس پیت عمرس مجھ پکنا ہت پہ یور تم سات چکر مگر تم آسان ساڑے ترے چکر گو حج میجر پورشن گو امی دہ مکمل وہ ون تو ات مس کس ان چیزن مجھ سا مشکل مے ون خدا سر بس کس چیز مشکل مگر اکت یاد تھا زن گو حج کن دہن ہیکو نس منا نبر ٹھہرت کی
چاہے اتھ بجتن نو دہ بجتن گھن یا سول گھن واتن واپس کت مینا یا پیدل گھن یا بس کن مز وات مینا واتن پن ٹینٹن مزہ واپس پنس ٹینٹس مز آئے نا شام یہ بج وات تیس بج وات نماز تہ اگر نماز حرم پاکس مز پڑھو نماز زور اثر مار کیسا پوت تی نماز یا وات آئی کن جائے نماز تی پھر جماعت نماز وات سلی سیر وات مینا تور و تک کھو بتا وتا کیا یا وات ہوں بت تہ کھیل لائن ڈنر کر کیا کر مینس مز ٹینٹ میں کور آرام تھکم آرام کور تو صبح وتم صبح پڑھا فجر نماز پور سرن سہ ہوں ٹینٹس مز پڑھ اگر شوق ہو مسجد مز گھن نت پڑھو ٹینٹس میں جماعت میں ونمون تھی چاہے کسر کرو سہ ٹھیک نہ کرو تو صبح تھی ٹھیک تو ام پہ صبح نماز پور فجر نماز گئی نا فارغ آرام سان کرو بریکفاسٹ ٹھیک پہ چائے وار کہین بامبر نا کہین بامبر نش یہ کسم ضلع گو کہم یہ گئی دہم عید گئی نا دہم یہ سب میں ونان مجھے ترام پھر تھی ہشارے یہ گو دہ یہ گو دہم عید کہم ضلع آرام سان چائے چی ٹھہر تھکا وق بالکل کہیں جلدی نا یل دہ کہ ہش بجن پتہ وتو پتہ کرن پن ست وجہ تو وتھو گھو اتھ فلائی اوورس کل تک رات گئی اس نزدیکھے گو پیدل اوتن بالکل پیدل گھن کھسن کن یتھے ات فلائی اوورس کر گن شیتانس پہ پیش نظر لوکل ام گوچر تھوان ست گن ست کر فل کر اکی اکوٹ ست پہ لگا سہ گو اکوئی فل اڑ وچ تم تہ نادان بے خبر غافل تم شیتانس چوب دان ذرا بوٹ کھور لگا چپنہ کھور لگا سہ جائے سہ گن یہ کن پھر مگر اکی اک بسم اللہ اللہ اکبر اک پھول رکن نی کہین یہ سر دیوار بسم اللہ اللہ اکبر بسم اللہ اللہ اکبر پران پران پکن پڑھ سات کن پھر بروٹ کن پک بی وات درمیانی شاید مڈل سیٹن تمس لگے تو اکی بسم اللہ اللہ اکبر سات کن پھر پتہ کمس وات رات کس بڑس شاید تمس لگے سات کن پھر بس ام دہ یہ کم بی کہین ام دہ بی کہین کم سپدو نا وت فلائی اوورس یپر ات پہ پھر واپس مو آرام سان پنس ٹینٹس مز واپس چائے بت تریش یہ کھیون نماز پڑھن پڑھو ظہر اثر مغرب یہ مگر ام دہ یاد تھو اخ چیز یاد تھو گۄڈنیک دہ آئی نا رات اس مزدلفہ پہ یم دہ صرف بڑس شیتان سز کن لگ تر من گھس یاد تھو تم دہ رمی جمرات یہ رمی کرنک ٹائم آسان طلوع آفتاب پہ صبح آفتاب کھسنے پہ زوال آسان زوال گو بہن بجن تام افضل ٹائم اگر کنس کم مجبوری سپد ثیر گو تک مگر کھین عزر گھس آن دہمی دہ زن دہمی تر ترش منٹ شیتان رمی کرنے خطر ترش منٹ ام سات ٹائم بہہ بج پہ زوال پہ آفتاب لوسنس تم اگر کنس لیٹ گو کن مجبوری کھین وقی عزر تک پرو تک ہک تمہ پہ گھس مگر نارمل پرسکرائب تو مصنون ٹائم یہ زوال پہ گرو بس یعنی بہہ بج پہ آفتاب لوسنس تم ام دہ یہ کم آئی اس ٹینٹس مجھے بہت تھی بت تہ کھمو چائے چمو نماز پڑھو درود پڑھو سل مگر پس لہجس مز بڑ طریق ادب احترام بڑ اصل پاٹھ شونگو شام صبح وتھو گئی یہ کسم عید چھ ون یہ گو بہم ضلع گئی تریم عید ام دہ تی کر یہ کالو کور صبح وتھو دہی کہہ بج بگن یہ گوزرین تھو ست ام مز تلو تو ووت فلائیورس نش گنک شیتانس ست کن پھل اکہ اکہ پہ ہور کن کر درمیانی شیتان ست کن پھل تریم بڑس تمس رمی کر ست کن پھل لگان گو نا الحمد للہ رب العالم یوتھ حج حج گو مکمل حج گو مے ون تم ات مز کس چیز مشکل مے ون اس مے گڈنس ون یم سات یہ پروگرام موکل تہ مز سارے پتہ حج کت پہ کر تو سہ کر پان یوت ہے سہ کر باقی تو تھی تعید کر تعید کر تہ مزن تھی میانہ کت پہ آئی نا یقین آمت گڈ مے مہ ون خبر کیا ون فلسف پن ون مگر وہ گو تو یقین جزاک اللہ تو تمہ خطر گھن مگر اس تیل نیرن گرو اس گڈنک تو اس کس کن پھل گئی خرچ گڈنک دہ ست دم دہ کت اکوہ تو ست کس گئی تریم دہ بی اکوہ اٹھوہ تو اکوہ کس گئی مے ون نا اس کنوزے ضرورت اس 49 ضرورت مگر تھم کس ستتھ تک اگر اس نیر گھن حج گو مکمل اس کرو اکس مبارک حج ہوں برابر گھو مے مکہ کن وات ہوٹل اس ہوٹل کم بک سانو مگر تمہ خطر آفتاب لوس بروٹ نیرن
اگر ژیر گوٚو وۄنۍ آفتاب أتۍ لوٚژھ تیٚلہِ چھُ ضروٗری أتھۍ تھوٚد تیٚلہِ ہٮ۪کو نہٕ نیٖرِتھ کینٛہہ تیٚلہِ چھِ نیٚکٕسٹ ڈے تُرٛوُہِم زٕ لَچھ بیٚیہِ ٲسۍ یِم ترٛیشوَن شَتَن سَتھ ہَتھ کَنہِ پھٔلۍ لَگان اَکوُہ تیٚلہِ کٔژ 49+20 کیٛاہ گوٚو کٔرِتھ تَمہِ یا کانٛہہ اگر شوق آسان تٔمِس آسہِ مجبوٗری کِس دَپہِ نہ بہٕ بیٚہمہٕ بیٚیِس دۄہَس تہِ تَتھ چھُ ثوابٕے سُہ روزِ بیٚیِس دۄہَس تَمے ووٚن مےٚ اَکوُہ تھاوو احتیاط ایٚکٕسٹرٛا سۭتۍ حج گوٚو مُکمل أسۍ گٔے مَکّہ بیٖٹھۍ پَنٕنۍ ہوٹلَن منٛز پَنٕنِس لِباسَس منٛز نٮ۪ماز پَرنہِ حرمہِ پاکَس منٛز باقٕے طواف کَرو یا یہِ آسہِ کَرُن پیٛارُن چھُ تَتھ دۄہَس ییٚمہِ دۄہ زَن وارٕ کارٕ اَسہِ آسہِ نیرُن واپَس ییٚمہِ دۄہ مُقرر اَسہِ ٲسۍ برونٛٹھٕے پَتہ ٹِکٹہِ پٮ۪ٹھ ڈیٹ ٲسۍ اَسہِ لیٖکھِتھ اَسہِ پَتہٕ ییٚمہِ دۄہ نیرُن ٲسۍ تَمہِ دۄہ صُبحٲے سُلی گٔے تَمہِ دۄہ کوٚر طوافہِ وِدا یعنی خانہ کعبَس کوٚر سُے طواف یہِ دۄہے کَران چھِ مگر نیت کیٛاہ کٔرٕس طواف وِدا حج گوٚو مُکمل یہِ چھُ حج وۄنۍ چھِ اَتٮ۪س بیٛاکھ اَکھ قطیات سُہ چھُ خواتیٖنَن خٲطرٕ خاص سُہ پاسِبِلِٹی چھِ کہِ یَنٛگ وِمٮ۪ن چھِ آسان یِمَن زَن حج وقتہٕ یا حجَس دوران نَسوَن یہِ عُذُر لاحق سَپدِ یعنی مینسٹریشَن سایکٕل شروٗع گوٚو تِم چھِ آسان واریاہ وٕچھان وَدان أسۍ کَتہِ گۄڈٕ مےٚ چھُ واریاہ وٕنہِ ٹیلی فون کَران تَتہِ پٮ۪ٹھ ہَتہٕ أسۍ بہٕ کۭژاہ گۄناہ کار چھِ ساروی کوٚر سورُے بُے یوت سَر رحمت أسۍ یہِ گژھِ زَن یہِ چھَنہٕ یہِ چھَنہٕ زحمت کینٛہہ تہِ یہِ چھِ رحمت نبی اکرم صلی اللہ علیہ وسلم فرمونُے یہِ کینٛہہ تہِ حضرت عایشَن کوٚر سانہِ خٲطرٕ اَمیُک عملی نموٗنہٕ پیش دُنیاہَس برونٛٹھ کَنۍ یہِ اگر کٲنٛسہِ حج کٮ۪ن عیام وقتہٕ یِتھ پوزِشَن گٔے تٔمِس چھُ ییٚمہِ ساتہٕ حجہِ خٲطرٕ درٛایہِ اَسہِ ٲٹھمِسٕے لَچھِ سۄ کَرِ غسوٗل پَلو بَدلایہِ نیت کَرِ اللہُمَّ لَبیک حجا پَتہٕ نیرِ سارے کامہِ کَرِ سُہ مطلب مِنا چھُ اَسہِ گژھُن ٹٮ۪نٛٹَس منٛز ٹٮ۪نٛٹَس منٛز بیٚہنہٕ خٲطرٕ چھا وُزوٗ ضروٗری نٮ۪ماز ہیٚکہِ پٔرِتھ اَتھ ٹٮ۪نٛٹَس منٛز پَتہٕ چھُ دوٚیمہِ دۄہ گژھُن عرفات تَتہِ مٲدانَس منٛز بِہُن مٲدانَس منٛز بیٚہنہٕ خٲطرٕ چھا وُزوٗ تہٕ گوٚژھُن ضروٗری تَتہِ پٮ۪ٹھ نیرو بیٚہُن مُزدلِفَس منٛز وُہران علاقَس منٛز ییٚتہِ کٕہٕنۍ آب سُہ چھا تَمہِ خٲطرٕ پَتہٕ چھُ شیطانَس کَنہِ لَگان شیطانَس کَنہِ لَگان چھِ گۄڈٕ وُزوٗ کَرُن اَتھ لَگاو بہٕ یُس کُسا پاکھ ہستی سُہ تہِ ہیٚکہِ سۄ کٔرِتھ قۄربٲنی چھِ کَرٕنۍ سۄ چھِ تٔمۍ کٔرمٕژ رٔمی چھِ کَرٕنۍ سوری پَتہٕ چھِ ہلکیٛاہ کَسر مَس یُتھ تَمہِ خٲطرٕ چھِ وُزوٗ آسُن ضروٗری گوٚو یِم سارے کامہِ کَرِ سُہ صرف ہیٚکہِ نہٕ اَکھ کٲم کٔرِتھ تَوافہِ زیارت تِکیٛازِ تَوافہِ زیارت خٲطرٕ چھُنہ مسجِدِ منٛز دٲخٕل گژھُن مسجِد حرامَس منٛز یا کُنہِ مسجِدِ منٛز بغٲر وُزوٗ یا بغٲر غسوٗل دٲخٕل گژھُن مہ جٲیِز یہِ کٲم کَرِ سۄ کینٛہہ باقٕے کَرِ سارے کَرٕنۍ ییٚمہِ دۄہ سُہ ٹھیٖک گژھِ تَمہِ دۄہ کَرِ تٔمۍ سٕنٛز پابنٛدی سُہ گژھِ دۄیہِ دۄہہِ پانٛژھِ دۄہہِ شیٚیہِ دۄہہِ سۄ گژھِ تَمہِ دۄہ حرمہِ پاکَن کَرِ تَوافہِ زیارت بیٚیہِ صفار مَرمَن دٔسۍ تٔمۍ سٕنٛز کانٛہہ پابنٛدی یِتھَے پٲٹھۍ اگر یورٕ گژھُن یہِ عُمرہ وقتہٕ یُس زَن حضرت عایشہ صدیٖقَس سَپُد یِہوٚے واقع حضرت عایشہ صدیٖقہ یہِ تہِ اوس نہٕ اللہ تعالیٰ سُنٛد سانہِ خٲطرٕ اَکھ سبق اَدٕ آندرٕ صلی اللہ علیہ وسلم سُہ اوس فِکِر تٔمۍ کٔر عرض یار صٲب بہٕ کیٛاہ کَرٕ سٲری درٛایہِ بہٕ چھُس پوٚرمُت عایشہ ژٕ کیٛاہ چھَکھ فِکِر ہٮ۪وان ژٕ مےٚ ہیٚیہِ فِکِر ژٕ بیٚہہ آرام سان تَمہِ پَتہٕ ییٚلہِ زٕ دۄہ ژور دۄہ گٔے تَمہِ پَتہٕ کوٚر اوٚنُکھ تٔمۍ سُنٛد بوے عبدالرحمان بیٚنہِ عبوبکر اوسُن اوٚنُکھ تام اوس اے عبدالرحمان بیٚنہِ گژھ سۭتۍ یہِ کَرناوُن عُمرہ اَدٕ گٔے ژاے ژٕ ترٛیٚیہِ دۄہہِ پانٛژھِ دۄہ کوٚرُن خانہٕ کعبَس سَتھ چَکر زَمزَمٕچ ترٛیش صفر مرٕگ کوٚر تہٕ گوٚو سُہ تہِ مُکمل تہٕ یہِ چھُ حج یُتھُے طوافہِ وِدا کوٚر تُہۍ نیرن دۄہَن وارکَر بِہِو گاڑٮ۪ن منٛز اِیَرپوٹ وٲتۍ تہٕ وارکَر گوٚو یوکُن رَوان کہِ أسۍ کَرو تۄہہِ اِستقبال تہٕ نیرنہٕ وقتہٕ یا اِنہٕ وقتہٕ دعوتَن ہُنٛد بیٚیہِ جایہِ اِستعمال گژھِ نہٕ کَرُن کینٛہہ تہِ تَتھ چھُ ریٖزَن تہِ کینٛہہ مےٚ چھُ وٕچھمُت کہِ تِمَن چھُ اوس مےٚ ونیومُت تُہۍ کیٛازِ چھِو حج کَران تُہۍ چھُو طاقت خۄدایَن مال چھُ دَپان اہن حظ یہِ حظ چھُ حج نہ حظ اَتھ حجَس لَگان 2,00,000 کیٛاہ سا لَگان نہٕ پرٛایویٹ گورمٮ۪نٛٹ چھِ تیُتھ دَپان تہٕ اگر تیُتُے آسہِ ہا لَگان تیٚلہِ آسہِ ہا مےٚ خبر کَتھ حج کوٚرمُت اَتھ نہٕ حظ حجَس پٮ۪ٹھ لَگان بیٛاکھ حج نہ حظ کَتہِ کیٛازِ لَگہِ اَسہِ پٮ۪ٹھ دَپان نہ اَتھ وازوان چھُ لَگ سُہ سہلٕے کَران وازٕ گَرٕ ژَن گوٚو وازوان لاگنہٕ وجہ چھُس روزان کَمہِ نِش حج نِش پَتہٕ وۄنۍ کَتہِ گوٚو جٲیِز اِسلیے گژھِ نہٕ تہِ کَرُن غٲر ضروٗری اہتمام کَرُن کینٛہہ تہِ یُتھُے پَنٕنۍ آسان غریٖبی تہِ چھُنہٕ اِسلام پابنٛدی بلینٛکٹ بین لَگان نہ چھُ کھیوٚن کٲنٛسہِ نہ چھُ کھیٚوان خۄشکی مُسلمان چھُنہٕ خۄشِک سُہ چھُ آسان مُسکراہٹ سان آسان کھیٚوان چھُ مطلب وِد اِن لِمِٹٕس پَنٕنۍ قریٖب بوے چھُ بیٚنہِ چھِ بابتُر چھِ پَڑوسی چھِ قریٖب تَتھ چھِ پابنٛدی کہِ مگر غٲر ضروٗری کَرُن اَمہِ طریٖقُک اِظہار سٔمِس چھُ پرہیز کَرُن تہٕ یہِ گوٚو الحمدُاللہ حج مُکمل مُبارک سَد مُبارک پَتہٕ وۄنۍ چھُ اَکُے عرض اگر تُہۍ بہٕ تھاوو نہٕ تۄہہِ بار کینٛہہ تہِ بار تھاوو نہٕ اَسہِ سانہِ خٲطرٕ کٔرۍزیو دُعا نہ بہٕ وَنو تۄہہِ اگر تۄہہِ یاد روزِ تیٚلہِ کٔرۍزیو سانہِ خٲطرٕ دُعا خاص کر سانہِ ییٚمہِ اَڈَلٹ قُرانِک ایجوکیشَن پرٛوگرام خٲطرٕ کٔرۍزیو دُعا
اللہ تعالیٰ گوٚژھ اتھ منٛز کامیٲبی دیُن. اسہِ چھُ صرف یُس زن تہٕ یہِ چھُنہٕ کانٛہہ گورمینٹ ایجنسی, یہِ چھُنہٕ کانٛہہ این جی او کینٛہہ, یہِ چھُنہٕ کانٛہہ اِدارہ کینٛہہ تہِ. دوٚیِم چیٖز, بیٚیہِ چھُنہٕ اسہِ وُنیُک تام کٲنٛسہِ چنٛدٕ ہیوٚتمُت. أسۍ چھِنہٕ نہ اگر اسہِ دِتہِ کانٛہہ چنٛدٕ, وی ڈونٛٹ ایٚکسیٚپٹ اِنسِڈنٛٹ. مےٚ چھُنہٕ پتہ ییٚتہِ یاد, مےٚ آسہِ میون دوست اکھ, سُہ اوس مےٚ واریاہ بچپنُک ساتھی, تٔمۍ کوٚر مےٚ راتھ شامس ٹیلی فون, دوٚپُن تۄہہِ اوس پگاہ بہٕ ٲسۍ کران پنٕنہِ طرفہٕ جمع, تہٕ مےٚ اوس ژےٚ چھِ پتہ وی ڈونٛٹ ایٚکسیٚپٹ ڈونیشن. دوٚپُن اَتہِ چھِم پتہ وی ڈونٛٹ ایٚکسیٚپٹ ڈونیشن. یہِ چھِ اسہِ پانہٕ یِم زن أسۍ تُہۍ وٕچھان چھِو کِتنس سۭتۍ, یہِ چھِ أسۍ پانہٕ ؤنۍ کلیکٹ کران. تۄہہِ چھو پتہٕ یِہوے ییٚتہِ پروگرام کرُن منٛز سہل, ایٚکٕسپینڈِچر کوٗتاہ چھُ, اگر گوٚو ییٚتہِ بیٚہنُک انتظامات, ییٚمیُک انتظام, یہِ چھا یا یہِ تھاوان باقٕے انتظامات. تہٕ یِم چھِ مگر چھِ أسۍ پانے مینیج کران. تۄہہِ روزِو یاد, تُہۍ کٔرِو سانہِ خٲطرٕ دُعا, اللہ تعالیٰ گوٚژھ أسۍ اتھ نیک مقصدس منٛز کامیاب گوٚژھ, أسۍ گژھِ قرآن شریٖف, بٔلکہِ بہٕ کرٕ دعوت ییٚمہِ ساتہٕ تُہۍ اورٕ یِیِو, اسہِ تُہُنٛد ٹیلی فون نمبر مہربٲنی کٔرِتھ, تُہۍ تہِ کٔرِو سٲنۍ کلاس جویِن, قرآن شریٖف پٔرِو, تُہۍ وٕچھِو قرآن شریٖف پَرُن کوٗتاہ سہل چھُ. اتھ چھُنہٕ ایج لِمِٹ کینٛہہ, اتھ چھِ أسۍ وَنان اڈلٹ قرآن, یہِ چھُ بالغن ہِنٛدِ خٲطرٕ, بچن خٲطرٕ نہٕ کینٛہہ تہِ. میل فیٖمیل, یہِ کِس ڈاکٹر صٲب آسہِ ییٚتنَس أسۍ بِہِتھ, یہِ چھِ أکِس کلاسس, شی اِز اِنچارٕج آف کلاسِز, الحمدُاللہ. شی اِز مطلب یہِ چھُ أمِس اتھ چھِ لیڈی فِزِشَنٕز کلاس, ڈاکٹرس کلاس, یُس زن لیڈی ڈاکٹرس پران کہِ یِم کیاہ, بہٕ چھُس تیوٗتاہ خۄش گژھان تِم قرآن شریٖف پران چھِ, عربی چھُنہٕ کَتہِ پوٚرمُت. ہاو کین دے ریٖڈ اینٛڈ انڈرسٹینٛڈ یہِ سٲنۍ کلاس چھِ ترٛٮ۪ن لینٛگویجن منٛز, کٲشرِس منٛز تہِ, اردوٗوَس منٛز تہِ, اِنگلِشس منٛز تہِ. اتھ چھُنہٕ ایج بار کِہیٖنۍ, اتھ چھُ اَسہِ اکھ سلوگن وَنو بہٕ تۄہہِ, اتھ چھُ اَسہِ ایڈلٹ کرانِک ایجوکیشن پروگرامس بیاکھ ناو تھوٚمُت 1881 پروگرام. کیاہ چھُ ناو 1881, یِم ایج گرُپ چھِ ویری کران بِٹویٖن 18 and 81. بیاکھ چیٖز ٲسۍ وَنان, أسۍ چھِ وَنان واریاہ دۄہ مےٚ نہ حظ اوس نہٕ قٕسمَتس قرآن شریٖف پَرُن, دوٚپُن کیازِ اوس نہٕ پَرُن, یِم وٕنی پٔرِو. اَتھ چھِ أسۍ وَنان, جو کام آپ نے بچپن میں نہیں کیا ہم آپ کو بچپن میں دکھا کے کیا کریں گے. تہٕ کٕہٕنۍ ایج بار چھُنہٕ, اس لیے کٔرۍتو پنٛجٲبۍ وعدٕ خۄدایَس سۭتۍ, اَسہِ سۭتۍ, ییٚمہِ ساتہٕ تُہۍ اورٕ یِیِو سُہ اَسہِ سۭتۍ کٔرِو رٲبطہٕ. یُس تۄہہِ نزدیٖکی کلاس آسہِ تَتہِ کٔرِو جویِن, ریٖڈ قرآن, انڈرسٹینٛڈ, سون تھرٛسٹ انڈرسٹینٛڈِنٛگ قرآن. تُہۍ وٕچھِو قرآن شریٖف کوتاہ سال, بہٕ وَنو کوتاہ سال چھُ قرآن شریٖف سَمجھُن. اَسہِ چھا ووٚنمُت برٛونٛٹھ چھُ قرآن شریٖف سَمجھُن سٮ۪ٹھاہ مُشکِل. زٲنۍزیو قرآن شریٖف پَرُن چھُ تیُتُے سہل تہٕ سَمجھُن تیوٗتاہ سہل یوٗتاہ تُہۍ وٕنہِ حجہِ برٛونٛہہ سہل باسیو نہٕ, یِتُے سہل چھُ قرآن شریٖف پَرُن تہٕ سَمجھُن. اِز لے ایم شور کہِ یوٗل ایٚکسیٖڈ ٹُو مَے رِکویسٹ, یوٗل ٹیک پٕلیٖز ٹیک کِیَر وانٕس یوٗ کَم اِنشاء اللہ جویِن اَوَر کلاسِز, ویل بی ویٹِنٛگ اِن وِنٛگٕس. أسۍ کَرو تۄہہِ مُبارک پنٛنہِ طرفہٕ, تہٕ اَسہِ گژھِ سَر پٕلیزَر اِف یوٗ سٔرو یوٗر جَسٹ اےٚ کَپ آف ٹی آن یور رِٹٲرٕن, تہٕ تُہۍ کٔرِو سٲنۍ کلاس یِم. لبيك اللهم لبيك, لبيك لا شريك لك لبيك, إن الحمد والنعمة لك والملك لا شريك لك. لبيك اللهم لبيك, لبيك لا شريك لك لبيك, إن الحمد والنعمة لك والملك لا شريك لك. لبيك اللهم لبيك, لبيك, لبيك لا شريك لك لبيك, لبيك إن الحمد والنعمة لك والملك لا شريك لك. لبيك اللهم لبيك, لبيك لا شريك لك لبيك, إن الحمد والنعمة لك والملك لا شريك لك.